ہیلو، أمِس کَرو فون۔ ہیلو۔ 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 کیٛاہ حظ زنان مۄہنی سٕنٛز کَتھ چھے نیران، کیٛاہ گوٚوُے؟ نو، اَدٕ کیٛازِ، ژٕ کیٛاہ پھُسان چھُکھ، بہٕ تُلہٕ ہا جلدی فون۔ تَلہٕ کَر سا، بہٕ چھُس کمپنی منٛز آوُر، وَن جلدی کیٛاہ چھُے وَنُن۔ نہ، بہٕ چھُس کامہِ، کٕم پونٛسہٕ لَگیو؟ کَرو، کَرو۔ ہَتو نو، بہٕ کامہِ اوسُس، مےٚ کَپٲرۍ ووٚن زٔمیٖن؟ مےٚ بہٕ کامہِ اوسُس۔ بہٕ چھُس چونُے قسم اوسُس بہٕ کامہِ، چونُے قسم اگر بہٕ زٔمیٖنَس پٮ۪ٹھ گوٚژھُس، مےٚ بیول۔ بہٕ چونُے قسم نا، کوٚرُے ژےٚ مےٚ فون تہِ۔ تَلہٕ ژَٹ فون یِکُن، بہٕ چھُس گوٚمُت۔ اَتُے موجے۔ نہ، یہِ ہا گٔے ترٛٹھ۔ تو اکُے ٹرٕفہِ یام مےٚ یِم کمبر ژھٕنیام پھٕٹرٲیِتھ۔ نہ، وَلہ ہَے گٔے یہِ ترٛٹھ۔ اوہ ہو، تۄہہِ موجے کمرس ہَے لگان۔ مگر مےٚ روٗز زٔمیٖن واینے، وۄنۍ کیٛاہ بَنہِ ہُس، ہہ؟ تٔمِس دارٕ بہٕ پرسُک تہِ ٹریکٹر وٲلِس پونٛسہٕ۔ اے، کیٛاہ فون؟ ہَے بم تُہٕنٛدِس خانس لگُن۔ کیٛاہ حظ یہِ بم لوٚگیو چٲنِس خانس؟ نو، مےٚ پانس زٔمیٖن واینے، مےٚ قرضٕے نٲلۍ کھٔتمٕتۍ، مےٚ پانس پوزار پیٚیہِ، ژٕ کیٛاہ چھُکھ فون کران؟ کتھ بوز سا، اے۔ ہے، کیٛاہ کتھ بوزے؟ مےٚ دگ چھِ کمرس۔ ہے، بہٕ ہسا چھُس ٹریکٹر وول، ٹریکٹر وول۔ آ، ٹریکٹر وول چھُکھ صاحب چھُکھا، بہٕ کیٛاہ کرٕ ییٚتہِ؟ اَٹس تُل تھا۔ ہے، دپان مےٚ، بہٕ چھُس مِنٹس دۄن وٕنکٮ۪ن یَلَے، اگر ژٕ زٔمیٖن ژھٕنکھ وٲیِتھ، وۄتھ واے۔ ہے، لگے زٔمیٖنا، ہے، واے، واے، ہے، لگے، اوا، سُہ ژھٕن اَپٲری وٲیِتھ، ژور اَلہٕ دِژٮ۪کھ، ژور، ہہ؟ تو ژور کیٛاہ، بہٕ ہا دِمس پانٛژھ، مگر بیول تہِ اَن، سُہ کتھ لگی بیلہِ بغٲر، تَلہٕ باورٕ قرض دارا۔ نو، یہِ کیٛاہ سوزے بیول لگیا، ژٕ کیٛاہ چھُکھ فِکر بران؟ کیٛاہ سا سوزِ؟ بہٕ چھُس پانہٕ کمپنی منٛز آوُر نا۔ اوا، کمپنی اَتہِ چھے ترٛٹھ شِکس۔ ہے، أمِس لٔج پَے۔ نہ، دوٚپمَے، بہٕ چھُس آورُے نا، بہٕ چھُس کامہِ آز۔ آ، وۄنۍ وایَکھ نا تہٕ پَتہٕ دِمَے نہٕ بہٕ وٲیِتھ، پَتہٕ کیٛاہ گژھ مَران۔ ہتا نا، بہٕ ہا سوزَے بیول وۄنۍ، ٹھٔہر، ٹھٔہر، یا گوٚے بہٕ حظ چھِ أتھی وَنان۔ سوزِ کھا، سوزِ کھا۔ اَوا، یہِ کہِ ووت ہے ووت، پَکان چھُ۔ تُل، وَل، وَل، بہٕ چھُس پرٛاران تَتہِ تیٚلہِ۔ واہ۔ نہ، یہِ گٔے کٲم، یہِ بَناوَن بہٕ یِہُس تہِ بیوقوٗف، أمِس دِمہٕ نہٕ بہٕ یِہُس اَکھ رۄپَے تہِ، أمِس تارٕ بہٕ فِکرِ۔ مےٚ باسان بہٕ گژھٕ اوٚتام وارِ منٛز، ہاں؟ وۄتھ سا پانہ، نیر سا وارِ منٛز۔ اَتھو خۄدایا۔ آے خۄدایا۔ ییٖژہن کھاد گٔے تَتھ، ہاں؟ ییٖژہن ہُرے۔ ہاے ہاے، فون ہے چھِ أمۍ کٔرمٕتۍ ٹریکٹر وٲلۍ نا۔ ہیلو۔ ہتا ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ چھُیا کَتھ، ژٕ مےٚ فونَس آز کوٚرُے، ژٕ کیٛازِ چھُکھ نہٕ فون تُلان؟ آ، ژٕ کیٛاہ صاحب چھُکھا؟ بہٕ تُلَے فون، بہٕ اوسُس پانہٕ، بہٕ اوسُس کمپنی منٛز۔ ہتا کمپنی لوٚگُے نار، چٲنِس دۄہَس لوٚگُے نار، یہِ بیول سوٗزُم وَونَس، اَدٕ مےٚ کیٛازِ سوٗزِتھ تُہۍ یہِ پونٛسہٕ؟ بیول ووٚو تھا، ژٕ وَن مےٚ گۄڈٕ سیوٚد کَتھ۔ آ، مۄکلٲو مےٚ لٔرِتھ، ژےٚ دوٚپُتھ ژور، مےٚ دِتۍ ٲٹھ اَلہٕ۔ اَنٛد کوٚڑ کھٮ۪سو۔ ہتو اَنٛد ترٛٹھ جایا، اَنٛد کَتہِ نیرن ٹریکٹر سۭتۍ؟ تِمو پٮ۪وان کَرٕنۍ بٔنٛگرِ سۭتۍ، بٔنٛگرِ سۭتۍ۔ اچھا، اَلہٕ کاٹھ ما روٗدُس کُنہِ جایہِ؟ اَلہٕ کاٹھ؟ ہتو اَلہٕ کاٹھ ناو اَلہٕ دَگو۔ اَوا، آ، اَلہٕ دَگ آو، اَلہٕ دَگ۔ تَتھ ناو روٗد کُنی جایہِ، تَتھ آو گوٚو پیوٗت، پیوٗت۔ پیٖنٛتۍ گٔژھۍ نہٕ پیٖنٛتۍ، وۄنۍ دِمے نہٕ بہٕ پونٛسہٕ کینٛہہ۔ مےٚ وَنیٛاو ژٕ وَس زٔمیٖن۔ ژےٚ کَمایو یہِ ٲٹھ اَلہٕ دِنۍ۔ ہتا وۄنۍ پونٛسہٕ دِکھا کِنہٕ نہٕ؟ تَلہٕ ژَٹ فون اُکُن، باورٕ چھُ گوٚمُت۔ آ، پھسیو یِہُس ٹریکٹر وول، ہاں؟ آ، بہٕ گوٚوسُے نہٕ زٔمیٖنَس پٮ۪ٹھ، مےٚ کُس ہیٚیہِ پونٛسہٕ؟ مےٚ باسان وۄنۍ کَرٕ بہٕ کٲم نا، اورٕ آسہِ نِکہٕ پَکان۔ بہٕ کَرٕ نِکَس فون، بہٕ دَپَس اورٕ أنۍ زِ کیلہٕ درجَنا، بہٕ تھوٚکُس۔ اوسُس وارِ منٛز پٔہران نا، اَتہِ تھوٚکُس زیادَے، وُہٕرۍ گوٚو آوُس وارِ منٛز۔ علاوٕ أمِس کَرٕ بہٕ فون۔ ہیلو۔ وَے، اَتَے، ہتا، او، نیر، ییٚتہِ نا چھُ بیٚیہِ، بہٕ نہ سا بیٚیہِ چھُنہٕ دِوان کینٛہہ۔ نیر، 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 وَتھ۔ تَلہٕ، بہٕ نہ چھُس بیٚچھُن۔ ہیلو۔ ہتا، نیر، ما تُل خۄشکیٛاہ، نیر۔ ہیلو۔ بہٕ نہ حظ چھُس بیٚچھُن، بہٕ ہسا وٕنہِ تۄہہِ چھُے مےٚ کُن ترٛاو نظر۔ ہتو، ژٕ چھُکھ مےٚ کَتہِ تام وٕچھمُت؟ ہتا، بہٕ حظ چھُس نیٚچوٗ۔ نو، یہِ کیٛاہ حالت چھےٚ بَنیمٕژ؟ ژٕ ما اوسُکھ ہُتہِ یونیورسٹی منٛز پَران؟ ہتا، یونیورسٹی گٔیو بیزار۔ ہتو، یَزار کَتہِ چھُے ژےٚ دَرازٕے یوت چھُے لٲگِتھ؟ سُہ آو نِوان کٔڑِتھ لَگیو۔ کٔمۍ؟ ہتو، کٔمۍ تٔمۍ ٹریکٹر والٮ۪و، ییٚمۍ زٔمیٖن چھے وٲیمٕژ ٲدۍ۔ ہاے، تٔمۍ نِیہِ ژےٚ یَزار، نو، پَتہٕ کَتہِ یِیَس تَتھ یَزارَس تیوٗت قۭمَتھ؟ نہ، یِہوٚے اِنَر تہِ آو نِیَن ژٔٹِتھ۔ کَلَس کیٛاہ حظ چھُے گوٚمُت؟ وۄنۍ ووٚن مےٚ۔ کیٛاہ حظ یہِ؟ تہٕ مےٚ گٔے کٲم، تٔمِس دَب زٕ ژور دِتۍ نا۔ اَدٕ؟ اَتہِ پھوٚٹ کَلہٕ۔ وۄنۍ گٔے ڈاکٹرَس نِش، مےٚ ٲس یَزار أڑان، یہِ لٲگۍ دِتۍ تٔمۍ سُہ سُے کٔڑِتھ، یہِ گوٚنٛڈ کَلَس۔ نو، کَتہِ چھُے پھوٚٹمُت کَلہٕ اورٕ نَے کِہیٖنۍ؟ یَپٲرۍ، مطلب، تَتھ کوٚرُکھ واٹھ، تَتھ ترٛووُکھ ایلفی، ایلفی۔ آے، ایلفی یَو ترٛووُے۔ تَلو نیر، نیر ییٚتہِ۔ وۄنۍ کیٛاہ چھُ کَرُن، کیٛاہ چھُ مےٚ؟ ژٕ تُل بٔنٛگٕر۔ تٔمِس چھِ روٗدمٕتۍ اَنٛد تِتھَے پٲٹھۍ، تٔمِس کَسٹمَر کٲنِس۔ بہٕ ناو گژھَے۔ ہاں؟ بہٕ ناو وَتھ سا، نیر سا اَنٛد کَڑنہِ۔ تو کَتھ بوز مےٚ کُن۔ کیٛاہ؟ سُہ کَرِ تَتہِ کٲم، سُہ چھُے ٹریکٹر وولو۔ سُہ آو چھُے تٔتھۍ پرٛاران، سُہ چھُ دَپان، یہِ بہٕ کَرَس قبر ییٚتہِ۔ ژٕ چھُکھ بیکٕل۔ نہ گوٚوُس بہٕ پانہٕ بیول ہٮ۪تھ، نہ کوٚر مےٚ فون، نہ اوسُس پانہٕ زٔمیٖنَس پٮ۪ٹھ۔ تٔمۍ ووٚے پانَے زٔمیٖن، تٔمِس کٔمۍ وایاو؟ یہِ ما چھے عقل؟ نو، ژٕ چھُکھ مےٚ دِوان چوب۔ تٔمِس ہا چھے رِکاڈِنٛگ، چھُ یَتھ منٛز کَتھ تَکَٹ گژھان، تٔمۍ چھُے کوٚرمُت کیٛاہ تام رِکاڈِنٛگ، تَتھ چھِ تَتھ پیٚمٕژ۔ کَتھ وٕچھ ترٛٹھ پیٚمٕژ۔ سُہ چھُ چٲنۍ کَتھ تٔتھۍ منٛز یِوان، ہے، مےٚ وایہِ سا زٔمیٖن، بہٕ سوزا یہِ بیول۔ نہ، بہٕ دَپَس، یہِ کٔرٕے مےٚ کَتھ، یہِ چھِ موبایلَن پانَے کٔرمٕژ۔ تہٕ بہٕ ژھٕنَے تَتھ۔ کیٛاہ حظ چھُ؟ سُہ چھُ پٔرمٕتۍ میٛانہِ پٲٹھۍ ژھٕنان مٔہنی اَن پَڑھ کہِ سُہ پھَلنایی تَتہِ یَزار روٚستُے ترٛایی نہٕ ژےٚ تہِ۔ ہے، وۄتھ تھوٚد۔ کوٚتُو؟ ہَتہٕ زٔمیٖنَس پٮ۪ٹھ آو یہِ بیٚیہِ دَپان کوٚت، دَپان بیٚیہِ کوٚت۔